Atımız bananaz, tamamız gelas tek o banayı. Bu tarihçiz banama, tuğurçiz banama, çoğunç banama, sarpoş banavuz, tröğün banavuz, gelastı banavuz, kaptı. Dövün banavuz, iki azur etmeyi, lej tek o ise mişal dedi bana. Samavar tek o ise yok dedi bana. Setas manz çoğu da yem kınan pat kena alag alag. Naz ya şu set çiğiz dur, ha şu şu çiğiz ne var? Am tuğurç ne var set ki set ne kayı, kap set kap set bildi. Kun ho toy kon sim set anas kanan chna yim sim sawna chi dimach pat ka chu ka sai set atas mukhtali priyat ya sut kach ya sit paramedia yi pat pa sa so sa tre sa ka sa vo yes me da akhis ne basan chu ma jam tor chi ko ma jam em khatr ka chu te ana lokar yar samana de ti baz multi kya kar cha kos lokar at lagan at lagan brim jaz at lagan burzi jaz at lagan zom baz at lagan az ya kanzo اکثر کس چھ لکر تو اکثر لکر سات لگان کنزل برمش برزش عام لگان علاجن من سو زوم تہ چھ کمی آئٹم ات بنائے تہ پن شوق کہ اس بڑھا ہوا ان شاء اللہ یہ بڑھاون بیہن تہ اور کات فائدہ مل تیل ہکو یہ بڑھے اگر نہ تیل کیا فائدہ میں ات سے لاگن ریتس پہ کر بہ تیار ریتی ات میں روپیہ ساس بس یہاں کہ اگر مجھے سینٹر بن یہ گورمنٹ سو یا بی کام بن سینٹر سو بہ کرنا بہ بی نفر ٹور تیار کر تم خاطر ونان تہ کہ ہو تہ نش نصب لوک ونان ونکن نصب لڑکی یہاں اوتر پہ کرو یہ کام تھی ترو سینٹر پنہ لاگتہ پہ ہوں نا تھی پکنہ پنس لاگس پہ پکن مجھے عیال وار گو بیال یہ تم اوتام شی بچی لڑکہ اخ بہ کتہ پکنا وا عیال کن بہ پکنا ملز سرپوش ترم تہ بنوت یہ کتس گھس تیار سرپوش ترم یتھ ترامہ لوگمت اخ دہ پتھ کن اخ اوڑ لوگس آز تہ پگہ تہ گھس ات پنچ یہ پار کھنڈ دن یت رگ مل وگ مل سی گھس مے مزور پہ تقریباً رپس پندہ شتن پہ مزور ترامی سرپوش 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 پندہ شتن مےٚ لگان اتھ بیٚیہِ پانٛژھ دہ منٹ حظ نژان حظ یہِ کیاہ یِتھٕے پٲٹھۍ دۄد منان کھٔش پٮ۪ٹھ تہِ آسہِ نژان یہِ چھِ خۄش یہِ کپ تہِ گژھِ آسُن اَسہِ یِہوے لٔکٕر یِم چھِنہٕ یہِ پنٕنہِ خٲطرٕ بَنان شو خٲطرٕ چھُنہٕ حظ مال تھاوان کٕہٕنۍ ترٛیش چھکھ نہٕ بَنان شو کَتہِ کَرکھ مَلَس کیٛاہ کَرَن شوَس تھٲیِتھ أسۍ کَرو یہِ بے روزگٲری ہُنٛد أسۍ سونٛچان کہِ یہِ گژھِ دوٗر پَہَم گژھُن مٔزوٗرۍ نوکری یٲژ ما بَنَن سٲری ییٚتہِ چھِ تٔتھۍ دٔہمہِ پنٛدہمہِ وُہمہِ پانٛژھ أسۍ بَچہِ اَسہِ پَران أسۍ کیٛاہ کَرو اَمہِ پَتھ کُن یِم تہِ اگر کُنہِ جایہِ کانٛہہ کارخان بَنٮ۪کھ رَژھان کَرَن مٔزوٗرۍ کیٛاہ ہٮ۪کَن کٔرِتھ پانَس چھُوا تۄہہِ کانٛہہ لٔڑکہٕ پانَس حظ مےٚ اَکھ لٔڑکہٕ تُہۍ چھُوا یژھان تِمن یہِ کاربار دیُن کِنہٕ نہ اَہن حظ اَتھ کیاہ کرو یہِ چھِ وراثت حظ اَسہِ مٲلۍ سٕنٛز بٕڈبب سٕنٛز یہِ پَکہِ وۄنۍ برونٛٹھ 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 پَنُن بَچہِ تہِ کَرو نہٕ اَتھ منٛز أسۍ تَیار ناظرین اسسٹنٹ ڈیریکٹر ہینڈی کرافٹ بڈگام کو 01951255060 پر فون کر کے ہمارا ساتھ دے کر علی محمد کی مدد کیجیے شنگلی پورا
تحصیل کھاگ ڈسٹرکٹ بڈگام سے کشمیر انہرڈ کے لیے میں رفیقہ